السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ ہاں دوستو، اکھ زبردست حٲران کُن واقعہ۔ انسانس چھُنہٕ بیہوٲنی، یہِ چھا پوٚز کِنہٕ اپوٚز، یعنی کشمیٖرٕکۍ لڑکہٕ کرنا یِژھ حرکت۔ یعنی یِمو کیٛاہ کوٚرُکھ أکِس کورِ سۭتۍ، امہِ برونٛٹھ وَنو بہٕ تۄہہِ یِہوٚے کتھ۔ ویٖڈیو کٔرۍزیو اینڈس تام واچ، کیازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنِس کشمیٖرس منٛز، یعنی ڈسٹرکٹ سرینگرس منٛز۔ ترٛےٚ لڑکہٕ آے اریسٹ کرنہٕ، بیٚیہِ اکھ لۄکُٹ لڑکہٕ یُس زن نابالغ چھُ اوسمُت۔ یِہُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ، یعنی یِم لۄکٕٹۍ لۄکٕٹۍ نوجوان، یِمو کیٛاہ چھُ کوٚرمُت؟ یِمو چھِکھ ٲسمٕژ اکھ کوٗر کٔرمٕژ کِڈنیپ۔ یعنی یہِ کوٗر، واریاہ لۄکٕٹ کوٗر کٔرمٕژ کِڈنیپ۔ أمِس سۭتۍ کیٛاہ چھُکھ اوسمُت یِمو کوٚرمُت؟ یِمو چھُکھ أمِس سۭتۍ کینٛہہ غلط برتاو کوٚرمُت۔ سیکچُوَل ہیرسمنٹ چھِ یِوان وننہٕ، یِمو چھُکھ اوسمُت أمِس سۭتۍ کوٚرمُت۔ ہاں دوستو، یہِ واقعہ سپدیو سرینگرس منٛز۔ ہاں دوستو، یتھ کشمیٖرس ٲسۍ ونان پِروٲڑ، مگر کینٛہہ لُکھ درٛاے ییٚتہِ، یعنی کینٛہہ نوجوان، یِمو یہِ کشمیٖر کوٚرُکھ خراب۔ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ غلط غلط حرکت چھِ سٲنِس کشمیٖرس منٛز گژھان۔ فی الحال چھِ پُلیٖسن یِم ترٛےٚ لڑکہٕ کٔرمٕتۍ اریسٹ، بیٚیہِ چھِ اتھ منٛز اکھ لۄکُٹ لڑکہٕ تہِ آمُت اریسٹ کرنہٕ۔ وننہٕ چھِ یِوان سُہ چھِ نابالغ۔ فی الحال چھِ اتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ مےٚ نِش آیہِ یہِ اپڈیٹ، مےٚ واتنوو ساروٕے برونٛٹھ تۄہہِ تام۔ بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ، اگر تۄہہِ گرِ آسیو کانٛہہ تہِ بوٚڑ، سُہ ٲسۍتن شُر یا بوٚڑ انسان، سُہ گژھِ نہٕ زٕہٕنۍ کٲنٛسہِ غیرس سۭتۍ سوزُن، کیازِ کہِ دوستو، آز چھِنہٕ حالات روٗزمٕتۍ تِتھۍ ٹھیٖک کینٛہہ۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ تہِ سبسکرایب آسیو کرنَے تھٲومٕژ، یہِ کٔرۍزیو آز سبسکرایب۔ بوے تُہُنٛد تہِ گژھِ خۄش۔ ویٖڈیو بٲیِس اجازت، اللہ حافظ۔